بسم اللہ الرحمن الرحیم۔ آز آسہِ سون ٹاپِک پانٛژھ چیٖز۔ وٕچھو تِم أسۍ، یِم پانٛژھ چیٖز اَسہِ مرنہٕ برٛونٛہہ یِم اَسہِ لٲزمی یِمَن پٮ۪ٹھ عمل چھِ کَرٕنۍ، یِم اَسہِ پانٛژھ چیٖز فٲیدٕ واتناوان اَسہِ تام۔ یِمَے پانٛژھ چیٖز وٕچھو أسۍ۔ اَکھ مِنٹ حظ۔ أسۍ وٕچھو پانٛژھ چیٖز کٕم لَگَن اَسہِ بکار۔ پانٛژھ، بیٚیہِ چھِ رسول اللہ صلی اللہ علیہ وسلم فرمو، پانٛژھ چیٖز زٲنِو غنیٖمت مرنہٕ برٛونٛہہ۔ پانٛژھ چیٖز چھِ تِمہٕ یِم اَسہِ لازمی چھِ اَسہِ غنیٖمت سَمجھِنۍ اَسہِ مرنہٕ برٛونٛہہ۔ گۄڈٕنیُک حظ وٕچھو أسۍ اَتھ منٛز، مگر یہِ تھٲیزیو دھیان سان یاد، اَمہِ پَتہٕ پَرو اِنشاء اللہ أسۍ آوُٹ کینٛہہ، مگر گۄڈٕ پَرو یِم پانٛژھ چیٖز اَسہِ، یِم اَسہِ بکار یِن اَسہِ حظ۔ یِمَن پٮ۪ٹھ دِمو نظر أسۍ۔ بسم اللہ الرحمن الرحیم۔ خمسة قبل خمس، یعنی پانٛژھ چیٖز زٲنِو پانٛژو کَتھو برٛونٛہہ۔ گۄڈٕنیُک کیٛاہ چھُ؟ شبابك قبل هرمك، دوٚیِم چھُ وصحتك قبل سقمك، ترٛیٚیِم چھُ وغناك قبل فقرك، پَتہٕ چھُ وفراغك قبل شغلك وحياتك قبل موتك۔ یعنی پانٛژھ چیٖز چھِ اَسہِ زِندگی برٛونٛہہ غنیٖمت سَمجھِنۍ۔ گۄڈٕنیُک نِمو أسۍ، نبی پاک صلی اللہ علیہ وسلم فرمو، زِندگی سَمجھو موتہٕ برٛونٛہہ غنیٖمت۔ گۄڈٕنیُک، زِندگی، پَنٕنۍ زِندگی رۄبَن چھِ دِژمٕژ اَسہِ، یہِ سَمجھو أسۍ غنیٖمت، یہِ رۄبَن دِژمٕژ چھِ، ییٖتِس کالَس نہٕ موت یی اَسہِ۔ یعنی کہِ أسۍ چھِ کَران، اَسہِ چھُ اَکھ عادت حظ، أسۍ چھِ وَنان، "اے رۄبا، مےٚ دِ موت۔" یہِ چھُ گُناہ وَنُن، پانَس بد دُعا کَرُن چھُ گُناہ۔ کیٛازِ نبی پاک صلی اللہ علیہ وسلم فرموو، یُس یہِ پانَس بد دُعا چھُ کَران، أمۍ سُنٛد بد دُعا چھُ اَمے ساتہٕ قبوٗل گژھان، أمۍ سٕنٛز زِندگی چھِ تباہ گژھان تَمے ساتہٕ۔ اللہ تعالیٰ ہَس مہٕ مٔنٛگِو موت یورٕ، کیٛازِ اللہ تعالیٰ، تیٚلہِ چھِو تُہۍ اَتھ پٮ۪ٹھ ناز نخرٕ کَران، یُس اللہ تعالیٰ ہَن تۄہہِ زِندگی دِژنو۔ تُہۍ چھِو وَنان، اللہ تعالیٰ ہَن دِژٕن تۄہہِ یہِ صحیح زِندگی، تیٚلہِ أسۍ چھِ مانان پنٛنہِ جایہِ، اگر أسۍ یِتھ کٔنۍ آسہٕ ہاو، اگر أسۍ ہُتھ کٔنۍ آسہٕ ہاو، اگر أسۍ أمیٖر آسہٕ ہاو، وۄنۍ اگر أمیٖر، اگر غریٖب آسہِ ہے، گوٚو اللہ تعالیٰ سٕنٛدۍ بناونَس پٮ۪ٹھ کران ناشُکری أسۍ۔ اللہ تعالیٰ، رسول اللہ صلی اللہ علیہ وسلم فرمان یِہوٚے، حياتك قبل موتك، زِندگی سَمجھو مرنہٕ برٛونٛہہ بہتر۔ یعنی کہِ بہٕ دِمہٕ تۄہہِ مِثال اَکھ، دُنیاہَس منٛز گژھِ ہمیشہِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اَصٕل کَرُن۔ کٲنٛسہِ گژھِ نہٕ بُرٕ وَنُن کِہیٖنۍ۔ نبی پاک صلی اللہ علیہ وسلم چھُ اَسہِ پرٛٮ۪تھ لمحہ، پرٛٮ۪تھ کُنہِ تربیت کٔرمٕژ۔ وٕچھِو، سورہ حشر تہٕ دوٚیِم رُکوٗعس منٛز چھُ اللہ تعالیٰ فرماوان، يا أيها الذين آمنوا لا يسخر قوم من قوم۔ کیٛاہ چھِ وَنان؟ اے لوٗکو، رسول اللہ صلی اللہ علیہ وسلم اَنان، پرٛٮ۪تھ کٲنٛسہِ اَنان مجلِس منٛز، دَپان چھُکھ، اَکہِ اَنٛدٕ روٗزِو خواتیٖن، بیٚکہِ اَنٛدٕ روٗزِو مرد حضرات۔ دَپان چھُکھ، يا أيها الذين آمنوا، اے ایمان اَنَن والیو، پرٛٮ۪تھ کٲنٛسہِ وَنان، ایمان اَنَن وٲلۍ چھِ یِوان مرد تہِ، بیٚیہِ خواتیٖن تَتھ منٛز یِوان۔ دَپان، يا أيها الذين آمنوا لا يسخر قوم من قوم، اگر تُہۍ بَناوُن چھو شبابك قبل موتك، اگر تُہۍ پننہِ زندگی غنیٖمت سمجھو مرنہٕ برٛونٛہہ، تُہۍ مہٕ کٔرِو یِم کامہِ، مہٕ کٔرِو۔ کیٛاہ چھُنہٕ اَتھ منٛز کَرُن اَسہِ؟ يا أيها الذين آمنوا لا يسخر قوم من قوم۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اللہ تعالیٰ سُنٛد سوٗزنہٕ وحی کہِ اے ایمان اَنَن والیو، ایمان اَنَن وٲلۍ گٔے کینٛہہ یِمو لبیک کوٚر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پوٚر، تِم چھِنہٕ ایمان اَنَن وٲلۍ۔ بذاتِ یِمو ایمان اوٚن، تَتھ پٮ۪ٹھ ڈٔٹِتھ روٗزۍ، سۄ عمل کٔرٕکھ یُس سٲنۍ رۄبَن فرمٲے، یُس تربیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم دِژٕس تربیت، تٔتھۍ پٮ۪ٹھ عمل کَرٕنۍ۔ یہِ نہٕ کہِ ژھوٚرُے لا الہ الا اللہ محمد رسول اللہ پَرٕنۍ، نہ، تَتھ پٮ۪ٹھ عمل کَرٕنۍ اَسہِ۔ دَپان چھُ، لا يسخر قوم من قوم، مردن وَنان، اے مردو، أکۍ سُنٛد بیٚکِس قومس یا أکِس بیٚکِس اِنسانس یا غریٖب یا أمیٖر، أمیٖر مہٕ تُلِن غریٖبس مذاق، غریٖب مہٕ تُلِن أمیٖرس مذاق کِہیٖنۍ۔ ہو سکتا سُہ أمیٖر، سُہ غریٖب، سُہ شخص، سُہ قوم آسہِ تَہنٛدِ کھۄتہٕ بہتر تہٕ افضل۔ اگر تُہۍ أمِس نخرٕ کٔرِو، اگر تُہۍ أمِس کٔٹھۍ کٔرِو، اگر تُہۍ أمِس مذاق تُلِو، کیٛازِ نبی پاک صلی اللہ علیہ وسلم فرمو، یُس کٲنٛسہِ دُنیاہَس منٛز اَسہِ اللہ تعالیٰ، نبی پاک صلی اللہ علیہ وسلم، تٔمِس یی ٲخرت منٛز تمام محشرس منٛز اَسنہٕ۔ کانٛہہ دُنیاہَس منٛز کٲنٛسہِ مذاق تُلہِ، تٔمِس یی ٲخرت منٛز پرٛٮ۪تھ کٲنٛسہِ شخصس یی مذاق تُلنہٕ۔ تَوَے دَپان، أکِس بیٚکِس سُنٛد مہٕ سَمجھِو، حقیٖر مہٕ سَمجھِو، تٔمِس مہٕ تُلِو مذاق کِہیٖنۍ۔ عسیٰ أن یکونوا خیرا منہم، ہو سکتا کیٛاہ سُہ شخص آسہِ، سُہ شخص ما آسہِ تَمہِ کھۄتہٕ بہتر؟ بہتر کیٛاہ آسہِ؟ سُہ شخص ما آسہِ سۄ عملہ کران یۄس رۄبَس پسنٛد آسہِ آمٕژ؟ سُہ شخص ما آسہِ سۄ نیکی کران یۄس رۄبَس پسنٛد آسہِ آمٕژ؟ تَمے عملہٕ دٔسۍ گٔژھِو تُہۍ تباہ۔ سُہ شخص ما آسہِ، تٔمِس ما آسہِ سُہ زندگی منٛز کانٛہہ اَصٕل نیکی کرنٕچ کٲم؟ سُہ ما آسہِ کٲنٛسہِ، تٔمِس واتان تکلیٖف ما آسہِ تٔمِس واتان کٲنٛسہِ کِہیٖنۍ، یا دوٚیِم وَنہٕ بہٕ، کٲنٛسہِ آسہِ تٔمِس آرام واتان۔ اگر أسۍ تٔمِس سختی اَنو، گوٚو أسۍ اَنو نہٕ تٔمِس بَذٲتی سختی، أسۍ اَنو تٔمِس، ییٚمِس سۭتۍ، یِمَن تِمَن آرام، تٔمِس سۭتۍ آرام آسہِ واتان، أسۍ اَنو تِمنٕے سختی۔ گوٚو أسۍ ہٮ۪کو نہٕ أکِس بیٚکِس مذاق تُلِتھ، أسۍ ہٮ۪کو نہٕ أکِس بیٚکِس حقیٖر سَمجھِتھ۔ یِتھَے کٔنۍ وَنان خواتیٖن، ولا نساء من نساء، نساء گٔے زٔنۍ، دَپان چھُ، اے عورتو، تُہۍ مہٕ تہِ سمجھِو أکِس بیٚکِس حقیٖر۔ سانٮ۪ن ماجہِ بیٚنٮ۪ن چھُ اکھ چیٖز، أسۍ چھِ ییٚلہِ کانٛہہ وٕچھون لۄکُٹ خاندانُک یا وَنو أسۍ غریٖب خاندانُک وٕچھو أسۍ، أسۍ چھِ تٔمِس بیٚکہِ نظرِ وٕچھان۔ نہ، اللہ تعالیٰ ہن بنوو أمیٖر تہِ بنوو اللہ تعالیٰ ہن، غریٖب تہِ بنوو اللہ تعالیٰ ہن۔ رۄبَن دیُت پرٛٮ۪تھ کٲنٛسہِ پَنُن پَنُن، مطلب کہِ پرٛٮ۪تھ کٲنٛسہِ دیُتُن پَنُن پَنُن یہِ رِزق، یا سُہ کِتھ کٔنۍ تَتھ کھیٚیہِ، سُہ کِتھ کٔنۍ تَتھ حٲصِل کَرِ، پرٛٮ۪تھ کٲنٛسہِ دیُتُن۔ مگر أمیٖرَس چھُنہٕ بَنان حق غریٖبَس مذاق تُلُن، غریٖبَس چھُنہٕ بَنان حق أمیٖرَس مذاق تُلُن، یا بٔڑِس چھُنہٕ بَنان، سُہ ہیٚکہِ نہٕ لۄکٹِس ظُلُم کٔرِتھ یا لۄکُٹ ہیٚکہِ نہٕ بٔڑِس بے عزت کٔرِتھ۔ یِتھَے کٔنۍ وَنان رسول اللہ صلی اللہ علیہ وسلم، أکِس بیٚکِس مہٕ سَمجھو حقیٖر کِہیٖنۍ، ہو سکتا سُہ آسہِ بہتر تُہنٛدِ نِش۔ بیٚیہِ دَپان أتھۍ منٛز دَپان، أکِس بیٚکِس مہٕ تُلِو لعن طعن کِہیٖنۍ۔ یہِ چھُ یَتھ معنی کہِ شباب قبل ہرمہ، مطلب کہِ زندگی سَمجھِو موت نِش بہتر۔ أسۍ ہٮ۪کو نہٕ، اگر أسۍ بہتر سَمجھو، أسۍ ہٮ۪کو نہٕ أکِس بیٚکِس مذاق تُلِتھ، أسۍ ہٮ۪کو نہٕ أکِس بیٚکِس حقیٖر سَمجھِتھ۔ اگر أسۍ نہٕ ایٖمان اَننہٕ پَتہٕ یِمو چیٖزو منٛز باز روٗزۍ، أسۍ چھِ بَڑیو ظٲلِم منٛز۔ وۄنۍ وَنان اللہ تعالیٰ أتی بیٚیہِ اکھ، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن، یِتھَے کٔنۍ وَنان اللہ تعالیٰ کہِ یِم تۄہہِ دٮ۪ماغَس منٛز کینٛہہ فطرت چھِ وۄتھان، یِم چھِ گُناہَن منٛز مُبتلا گژھان۔ اگر تُہۍ أتھۍ پٮ۪ٹھ روٗزِو، تُہۍ ہیٚکوا کٔرِتھ کہِ لحم اخیہ، تُہۍ ہیٚکوا پنٛنِس مُمتِس بٲے سُنٛد ماز ٹُکرٕ اَکھ ژٔٹِتھ، پَتہٕ ہیٚکوا سُہ کھٮ۪تھ؟ نہ، فکرہتموہ، تُہۍ کٔرِو کراہت، تُہۍ ڈٔلِو تَمہِ نِش، تُہۍ دٔپِو، نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ یِتھَے کٔنۍ مہ واتنٲوِو بیٚکِس تکلیٖف کِہیٖنۍ۔ یُس یہِ مُسلمان چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو، المسلم عین المسلم، یا فرمووُن، المسلم اخو المسلم۔ کیٛاہ فرموو؟ المسلم عین المسلم۔ ییٚلہِ أسۍ شیٖشہٕ چھِ وٕچھان برٛونٛہہ کَنہِ، شیٖشَس پٮ۪ٹھ چھِ وٕچھان أسۍ پَنٕنۍ شکل۔ اگر اَسہِ پَنُن کانٛہہ داغ آسہِ شیٖشَس منٛز، أسۍ چھِ سُہ اَتھٕ سۭتۍ کَران دوٗر یا کینٛہہ تہِ مَتھان، کَران سُہ دوٗر۔ یِتھَے کٔنۍ ییٚلہِ تُہۍ مُسلمان بٲیِس وٕچھِو داغ، ییٚلہِ تُہۍ کانٛہہ بُرٲیی وٕچھِو تٔمِس، سُہ چھُپٲیِو، تٔمِس ؤنِو، یہِ مہٕ کَر کِہیٖنۍ۔ یہِ نہٕ کینٛہہ پرٛٮ۪تھ کٲنٛسہِ تہِ وَنُن یا کانٛہہ غلط کٲم کَرِ پَتہٕ سارنٕے تہِ وَنُن، تُہۍ چھِو یہِ غلط کَران۔ نہ، سُہ چھُپٲیِو، سُہ ؤنِو تٔمِس پنٛنہِ جایہِ، ؤنِو تٔمِس۔ یِتھَے کٔنۍ وَنان، شبابک قبل ہرمک، زندگی چھو، یہِ سَمجھو موت برٛونٛہہ غنیٖمت۔ یہِ چھو غنیٖمت وٲلۍ زندگی۔ رۄبَس مہٕ مٔنٛگِو موت کینٛہہ، خۄدکٔشی مہٕ کٔرِو کینٛہہ، یا أکِس بیٚکِس مہٕ دِیِو تکلیٖف کینٛہہ، کیٛازِ یہِ چھو زندگی، یہِ چھو غنیٖمت تۄہہِ مرنہٕ برٛونٛہَس تام۔ دوٚیِم وَنان، وصحتک قبل سقمک، یعنی کہِ ییٚلہِ بٮ۪مار گٔژھِو، تَمہِ برٛونٛہہ تھٲیِو اِنتظام کٔرِتھ، تَمہِ برٛونٛہہ تھٲیِو تِم چیٖز واتنٲیِتھ، یِم تۄہہِ پَتہٕ آرام واتنٲوٕ۔ یعنی کہِ ییٚلہِ کانٛہہ بٮ۪مار چھُ گژھان، اگر سُہ رۄب سٕنٛدِ دٔسۍ بٮ۪مار آسہِ تٔمِس، اگر تٔمِس رۄب سٕنٛدِ دٔسۍ آسہِ کینٛہہ تکلیٖف، تَتھ منٛز گژھِ شُکر کَرُن رۄبَس، کیٛازِ ییٚلہِ کانٛہہ بٮ۪مار چھِ یِوان، تٔمِس تَمہِ نِش گُناہ گژھان معاف تَمہِ بٮ۪مارِ نِش۔ یعنی کہِ اَسہِ چھِ کَلہٕ دود کَران، أسۍ چھِ وَنان پھٔٹراو پانَس کَلہٕ، وَنان چھِ نعوذ باللہ، وَنان چھِ کَتہِ اوٚنُم سُہ خۄداے، وَنان چھِ تِتی أسۍ، مطلب سُہ غلط آسان وَنُن۔ یہِ چھُ آسان رۄب سٕنٛدِ دٔسۍ۔ رۄب چھُ أکِس بٮ۪مارِ کۭژاہ نیکی لیکھان تہٕ کۭژاہ بُرٲیی یِم گُناہ مِٹراوان۔ اَتھ منٛز تہِ گژھِ شُکر کَرُن۔ ییٚلہِ تُہۍ بٮ۪مار گٔژھِو، تِم کامہِ کٔرِو ییٚمہِ سۭتۍ نہٕ تُہۍ رۄب بیٚیہِ بٮ۪مار مُبتلا ترٛایہِ کینٛہہ۔ تِم کامہِ مہٕ کٔرِو کینٛہہ۔ تِم کامہِ کٔرِو ییٚمہِ سۭتۍ رۄب تۄہہِ خۄش گٔژھِتھ یِمو بٮ۪مارِ نِش دوٗر کَریو۔ کیٛازِ زندگی چھَنہٕ روزُن کِہیٖنۍ۔ پٮ۪ٹھٕ کیٛاہ ووٚن مےٚ؟ زندگی سَمجھِو موت برٛونٛہہ غنیٖمت۔ اگر نہٕ أسۍ موت برٛونٛہہ غنیٖمت سَمجھو، أسۍ ہٮ۪کو نہٕ نیک عمل کٔرِتھ، أسۍ ہٮ۪کو نہٕ أسۍ تِم کامہِ کٔرِتھ کہِ یِم اَسہِ کَرٕنۍ آسَن۔ اسی لیے موتہٕ برٛونٛہہ سَمجھِو غنیٖمت پَنٕنۍ مَرنہٕ وٲلۍ زِندگی۔ دوٚیِم، بیمار برٛونٛہہ سَمجھِو صحت غنیٖمت۔ ترٛیٚیِم چھُ اَتھ منٛز، وقت یُس رۄبَن دیُت اَسہِ، وقت، وفراغ قبل شغل، یعنی کہِ وقت مہٕ کٔرِو مصروٗف کینٛہہ، وقت مہٕ کٔرِو ضایع کینٛہہ۔ وقتہٕ، پرٛٮ۪تھ کُنہِ وقتہٕ، پرٛٮ۪تھ کُنہِ سیکنڈَس آسہِ رۄبَس نِش یہِ حِساب دیُن، پرٛٮ۪تھ کُنہِ شاہَس آسہِ رۄبَس نِش حِساب دیُن۔ یُس یہِ وقت چھُ آسان، یہِ گژھِ گُزارُن ذِکر و اذکارَن نِش۔ یِم گژھِ تِلاوت قرآن کَرٕنۍ، نٮ۪ماز پَرٕنۍ، ذِکر کَرٕنۍ رۄبَن کُن۔ یُس مطلب وقت کُس آسہِ، یُس اَسہِ یَلہٕ وقت آسہِ، یعنی کہِ أسۍ وَنو نہٕ کینٛہہ، مطلب کہِ أسۍ کَرو نہٕ کینٛہہ، أسۍ کَرو رۄب سٕنٛز ذِکرِ حظ، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ بوٚڑ جہاد چھُ پَنُن عیال پالُن، ساروی کھۄتہٕ بوٚڑ جہاد چھُ پَنُن عیالَس واتُن۔ جہادَس چھِ واریاہ قٕسٕم، بہتریٖن تہٕ افضل جہاد چھُ سُے یُس پنٛنِس عیالَس واتہِ۔ یِتھَے کٔنۍ پنٛنہِ عیالَس واتُن، أسۍ وَنو أسۍ بیٚہمو گَرِ، أسۍ کَرو رۄب سٕنٛز ذِکر، اَسہِ واتہِ پٮ۪ٹھٕے، نہ، نہ، حرکت چھِ کَرٕنۍ۔ دَپان کٲشِر پٲٹھۍ، حرکت کٔرِو، برکت دِمو رۄب۔ یِتھَے کٔنۍ اَسہِ چھِ حرکت کَرٕنۍ، مگر یُس اَسہِ ٹایم یَلہٕ آسہِ، تَتھ منٛز چھِنہٕ اَسہِ فضوٗل کامہِ کَرٕنۍ کِہیٖنۍ۔ تَتھ منٛز چھِنہٕ اَسہِ تِم کامہِ کَرٕنۍ، ییٚمہِ سۭتۍ اَسہِ رۄب ناراض گژھِ، ییٚمہِ سۭتۍ سون نبی ناراض گژھِ۔ نہ، نہ، اَسہِ چھِ کَرٕنۍ تِم کامہِ، ییٚمہِ سۭتۍ اَسہِ فٲیدٕ مِلہِ۔ یعنی کہِ أسۍ پَرو تسبیٖح پَرو، ذِکر کَرو، ذِکر کَرو، قرآن پَرو، نٮ۪ماز پَرو، فضوٗل ٹایم کَرو نہٕ ضایع أسۍ۔ یُس ٹایم اَسہِ بَچان، سُہ کَرو نہٕ ضایع أسۍ۔ أسۍ کَرو اَتھ منٛز تِم نیک عمل کَرو، کیٛازِ اَتھ منٛز چھُ شیطان آسان زیادٕ زور۔ یُس یہِ ٹایم چھُ مِلان اَسہِ، اگر نہٕ أسۍ اَتھ منٛز اَصٕل پٲٹھۍ عمل کَرو، شیطان چھُ اَتھ منٛز زیادٕ زور گژھان اَسہِ، کیٛازِ شیطان چھُ وَنان، أمِس چھُ وٕنکیٚس ٹایم مِلیومُت، أسۍ کَرو وٕنکیٚس أمِس یہِ ٹایم ضایع۔ دِوان شیطان درٛوٚگ، تَتھ منٛز گژھِ ذِکر و اذکار کَرٕنۍ، رۄبَس کُن گژھِ تَمہِ ساتہٕ توبہٕ کَرُن۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، توبہٕ کٔرِو، بہٕ اوسُس دۄہَس منٛز 60 لَٹہِ پَنٕنٮ۪ن گُناہَن توبہٕ کَران۔ ژوٗرِم چھِ اَتھ منٛز، وشباب قبل ہرمک، جوٲنی، ییٚلہِ جوٲنی چھِنہٕ آسان، بٕجِر برٛونٛہہ سَمجھِو جوٲنی غنیٖمت۔ وٕچھِو، اَتھ منٛز وَنہٕ بہٕ، بٕجِر برٛونٛہہ جوٲنی غنیٖمت۔ أسۍ نِمو، أسۍ چھِ سٲلِم جوانٕے حظ۔ أزِکۍ جوانَس نظر ترٛاوو، تُہۍ وٕچھِو، ییٚلہِ شام پَتہٕ شام گژھان، تُہۍ وٕچھِو وَتَن کۭتیٛاہ پھیران آسان۔ نہ چھِ تِمَن نظر صاف روزان، نہ چھِ تِہُنٛد اَتھٕ کانٛہہ چیٖزٕے تِمَن صاف روزان۔ کانٛہہ بوٚڑ چیٖز چھےٚ نظر صاف تھاوان۔ اَسہِ چھَنہٕ نظر صاف روزان، کیٛازِ گۄڈٕنِچ کٲم چھےٚ، ییٚلہِ أسۍ پانَس آسو، تیٚلہِ سَمجھو أسۍ بیٛاکھ چھُ۔ ییٚلہِ أسۍ پانَس بیٚکِس بیٚنہِ قدٕر کَرو، تیٚلہِ کَرِ کٲنٛسہِ سانہِ بیٚنہِ کانٛہہ قدٕر۔ ساروی کھۄتہٕ گٔٹیا کٲم چھِ یہِ کہِ شام پَتہٕ نٮ۪بر بازرَن منٛز پھیرُن، شام پَتہٕ دُکانَن منٛز آسان بِہُن۔ کیٛازِ ییٚلہِ اَکھ پھیُر دُکان، بیٛاکھ تہِ آو، بیٛاکھ تہِ آو، بیٛاکھ تہِ آو، شیطان گوٚو زور۔ ہُہ چھُ دِوان ترٛوٚک، شیطان وَنان أمِس، ہُمۍ کوٚر نا یہِ، ییٚمۍ کوٚر نا یہِ، ییٖتِس کالَس پانہٕ لَڑٲے چھِ گژھان۔ تَوَے دَپان، یہِ جوٲنی، ییٚلہِ جوٲنی چھِ آسان، یہِ سَمجھِو غنیٖمت، ییٖتِس کالَس نہٕ بُجَر یی۔ اگر بُجَر آو، پَتہٕ جوٲنی مۄکلہِ، پَتہٕ کیٛاہ کٔرِو؟ پَتہٕ ییٚلہِ بُجَر او، اگر تۄہہِ خراب کامہِ آسہِ کوٚرمُت، بُجرَس منٛز دِنو سٲلِم دَکہٕ۔ بُجرَس منٛز وَنو، أمۍ کیٛاہ کوٚر سانہِ خٲطرٕ؟ یا نیٚچوٗ یِن پَگاہ، مِثال طور پر، نیٚچوٗ وَنہِ پَگاہ مٲلِس، أمۍ مٲلۍ کیٛاہ کوٚر میٛانہِ خٲطرٕ؟ یا یِہوٚے مول وَنہِ، یہِ اوس جوان، أمِس کیٛاہ کوٚر مےٚ لۄکچارَس منٛز؟ أمۍ اولادَن کیٛاہ کوٚر میٛانہِ خٲطرٕ؟ یا پَگہٕے پنٛنی گَرٕ وٲلۍ وَنَن، یہِ چھُ، چھِنہ وَنان، یہِ چھُ بُڈٕ گوٚمُت وۄنۍ، أمۍ کیٛاہ کوٚر سانہِ خٲطرٕ، وۄنۍ کوٚر أمۍ سٕنٛدِ خٲطرٕ أسۍ۔ تَوَے دَپان، بُجِر برٛونٛہہ کٔرِو جوان تِم کامہِ، ییٚمہِ ساتہٕ 10 تۄہہِ برٛونٛہہ کَنہِ روزنو، تابعدار روزنو، 10 گژھن نہٕ تۄہہِ زیٖر زیٖر لیٚکھتھو کَرنہِ کینٛہہ، 10 گژھن تۄہہِ کُن دُعا کَرٕنۍ، اے رۄبا، أمِس بخش زِندگی، أمِس کَر اَصٕل ہدایت۔ نہ کہِ پرٛٮ۪تھ کانٛہہ گژھِ دَکہٕ دیُن، پرٛٮ۪تھ کانٛہہ گژھِ چٲنۍ بُرٲیی کَرٕنۍ پٔتۍ کِنۍ۔ نہ، نہ، جوٲنی سَمجھِو غنیٖمت۔ کَمہِ برٛونٛہہ؟ بُجہِ برٛونٛہہ۔ جوان چھُ آز، بہٕ وَنہٕ، بہٕ چھُس پانہٕ حظ، اَسہِ چھُنہٕ جوان آز روزان عام تاب حظ۔ اَسہِ چھُنہٕ یِوان بیٛاکھ بوے، بیٚنہِ، مول بیٚکہِ سُنٛد، کیٛازِ أسۍ چھِ سٲلِم ابنِ آدم سٕنٛدۍ اولاد۔ بیٚکہِ سُنٛد مول سَمجھِو پَنُن مول، بیٚکہِ سٕنٛز بیٚنہِ سَمجھِو پَنُن بیٚنہِ، بیٚکہِ سٕنٛز موج سَمجھِو پَنٕنۍ موج۔ اَسہِ چھِ زیادٕ تر اَکثر أسۍ چھِ آسان، سانہِ یہِ زبان چھَنہٕ حظ، ییٚمہِ زبان پٮ۪ٹھ چھِ کلمہٕ پوٚرمُت اَسہِ، أسۍ چھِ اَمے زبان آسان لیٚکھتھو کَڑان حظ۔ اَمے زبان، یَتھ زبان پٮ۪ٹھ قرآن کھوٚت، یَتھ زبان پٮ۪ٹھ نٮ۪مازِ منٛز الحمد شریٖف کھوٚت، اَمے زبان أسۍ لیٚکھ کَڑان بیٚکِس۔ ییٚمہِ زبان، یَتھ چھِنہٕ حظ وَنان، یَتھ پیالَس منٛز چیوٚو سُے پیالہٕ، وۄنۍ سَمجھِو تُہۍ پانَے، سُے پیالہٕ کوٚر گنٛدٕ اَسہِ۔ یِتھَے کٔنۍ یَتھ گَرَس منٛز کھیوٚو، سُے گَرَے کوٚر گنٛدٕ اَسہِ۔ أسۍ چھِ کٲنٛسہِ ہٕنٛدِ گَرَس منٛز اَژان، یار سٕنٛدِ گَرَس منٛز یا پۄپھتٕر بٲے سٕنٛدِ، ماستٕر منٛز، تٔتھۍ گَرَس منٛز غلط نظر تُلان۔ نہ، نہ، یہِ چھُ واریاہ گٔٹیا بٔڑ کٲم چھِ۔ تَوَے دِوان رسول اللہ صلی اللہ علیہ وسلم فرموو، "وشباب قبل ہرمک"، جوٲنی زٲنِو بُجرِ برٛونٛہہ غنیٖمت۔ اَمہِ پوٚر لاسٹ ووٚنُن، "وغناک قبل فقرک"، یعنی کہِ اگر تۄہہِ مال چھُو، سُہ زٲنِو، اگر کٲشِر پٲٹھۍ سَمجھاو بہٕ، اگر تۄہہِ مال چھُو، اَتھ مالَس کٔرِو قدٕر، کیٛازِ غریٖب ما یی۔ اگر نہٕ أسۍ مالَس قدٕر کَرو کِہیٖنۍ، اگر یہِ مال مطلب کہِ غلط وَتہِ منٛز لاگو، اگر یہِ مال حرام وَتہِ منٛز لاگو، یعنی کہِ بہٕ دِمہٕ سَمٕجھ، آز چھِ ڈرٛیٖم الیوَن زیادٕ اَسہِ، یا زارٕ گیمہٕ چھِ، یا زارٕ پونٛسہٕ چھِ لاگان أسۍ، دَپان چھِ، وَلہٕ أسۍ زینو یہِ تہٕ اَسہِ مِلہِ زِندگی۔ نہ، تَتھ رۄپیَس چھُنہٕ فٲیدٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، یُس موٚزوٗر یا یُس نوکری کَرَن وول تھٲیِو تُہۍ، نوکری کَرَن وول، دۄہَس ٹیٖچَر آسان، تٔمِس آسان دۄہَس لیکھُن، پَرناوُن، تٔمِس آسان کٲڑۍ خۄشِک، ٲس آسان خۄشِک، پَنُن سٲلِم دۄہ گژھان تٔمِس تٔتھۍ سۭتۍ۔ ڈاکٹر تھٲیِو سُہ لیکھان لیکھان پھٕٹان تٔمِس یِم اَتھٕ ۂژۍ پٮ۪وان ؤسِتھ۔ بیٚیہِ کُس چھُ اَتھ منٛز، بیٚیہِ کانٛہہ اگر کٲنٛسہِ آسہِ نا کُرسی پٮ۪ٹھٕے، أکسٕے کُرسی پٮ۪ٹھ روزُن، سۄے کٲم آسہِ، سُہ آسہِ نا تنٛگ یِوان تَتھ کُرسی پٮ۪ٹھ بِہِتھ بِہِتھ، تٔمِس آسہِ کمر تھکان سُہ کُرسی۔ گوٚو کٲم چھَنہٕ، کانٛہہ تہِ کٲم چھَنہٕ سہل۔ یہِ کٲم کٔرِو بہتریٖن تہٕ افضل سان۔ کیٛازِ یُس یہِ مال تُہۍ اَمہِ دۄہ کماوان چھِو، یہِ چھُنہٕ بُرٕ کامہِ لگاوُن۔ اگر أسۍ پننہِ خٲطرٕ جوٲنی منٛز دِمو أسۍ کُنہِ مسجد شریٖفَس یا کُنہِ مدرسَس دِمو أسۍ کینٛہہ تہِ، سُہ روزِ، تَمِچ نیٖکی روزان ہمیشہِ اَسہِ تَران اَسہِ۔ اگر مَرو تہِ، تَمہِ پَتہٕ روزان تَمِچ نیٖکی اَسہِ تَران۔ اگر نہٕ أسۍ مال زیٖنِتھ لاگو کنجوٗس، مال زیٖنِتھ دَپو أسۍ، اَسہِ گژھِ بیٚیہِ مال یُن، أسۍ کَرو جمع، أسۍ کَرو جمع، أسۍ کَرو جمع۔ پوٚتُس گژھان سُہ کُلُّ نفسٍ، چھِنہ وَنان، کُلُّ نفسٍ ذائقۃ الموت، یہِ پیالہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ چیوٚن، مگر أمِس تہِ یِوان یہِ پیالہٕ پگاہ حِصَس۔ پَتہٕ کیٛاہ نِوان یہِ؟ کِہیٖنۍ نہٕ، نہ نِوان زٔمیٖن، نہ نِوان مال، نہ نِوان دولت، نہ نِوان پَنٕنۍ پَلو، نہ نِوان پَنٕنۍ جاداد، کانٛہہ چیٖزٕے نِوان۔ صرف نِوان تَمہِ ساتہٕ آسان تھَپھ تھَپھ کَرٕنۍ، کَفنہٕ اَنہِ نا کانٛہہ، اوٚنا کٲنٛسہِ، کیٛاہ اوٚنا؟ صرف نِوان کَپرٕ ٹُکرٕ زٕ سۭتۍ، بیٚیہِ چھِ حظ نِوان کینٛہہ؟ کانٛہہ پونٛسہٕ چھِ حظ نِوان، کانٛہہ کھٮ۪ن چیٖز چھِ حظ نِوان، اولاد چھِ حظ نِوان، موج چھِ حظ نِوان، مول چھِ نِوان، نیٚچوٗ چھِ حظ نِوان، کانٛہہ چیٖز چھِنہٕ، بیٚنہِ، کٕہٕنۍ چیٖزٕے چھِنہٕ نِوان سۭتۍ۔ صرف تٔمِس سٲلِم أتی ترٛاوُن۔ تَوَے دوٚپ نبی پاک صلی اللہ علیہ وسلم، یِمَن پانٛژھ چیٖزَن پٮ۪ٹھ کٔرِو عمل۔ گۄڈٕنیُک، جوٲنی سمجھو غنیٖمت۔ گۄڈٕنیُک، موت سمجھو، زندگی سمجھو موتہٕ برٛونٛہہ غنیٖمت۔ دوٚیِم، صحت سمجھو بیمار برٛونٛہہ غنیٖمت۔ ترٛیٚیِم ووٚنُن، پَنُن وقت مہٕ کٔرِو مصروٗف غلطو کامہِ منٛز، یہِ وقت سمجھو غنیٖمت۔ پَتہٕ ووٚنُن ژوٗرِم، جوٲنی سمجھو بُجرٕ برٛونٛہہ غنیٖمت۔ پوٗنٛژِم ؤنِو، اگر تُہۍ مال چھُو، یہِ سمجھو تنٛگرُستی، یعنی کہِ ییٚلہِ اگر غریٖبی آیہِ، اگر کُنہِ جایہِ کُنہِ ساتہٕ مُصیٖبت آو، تَمہِ برٛونٛہہ سمجھِو یہِ غنیٖمت، یہِ مال، اَتھ مالَس کٔرِو قدٕر۔ پانٛژوَے چیٖز چھِ ضروٗری اَسہِ۔ اگر نہٕ أسۍ یہِ جوٲنی دِژ رۄبَن، اگر نہٕ أسۍ اَصٕل کامہِ منٛز لاگو، یہِ جوٲنی کانٛہہ فٲیدَے، اَتھ جوٲنی گژھِ پگاہ بوٚس، اَتھ أڈجہِ تام گژھان یِمَن بوٚس، کانٛہہ فٲیدٕ نہٕ۔ اگر صحت چھُو، تیٚلہِ چھُ سٲلِم تھَپھ تھَپھ کَران۔ اگر صحت چھُو، تیٚلہِ ہیٚکو رۄبَس نِش گٔژھِتھ۔ اگر صحت چھُو، تیٚلہِ ہیٚکو عیال پَنُن پٲلِتھ۔ اگر صحت چھُو، تیٚلہِ ہیٚکو کانٛہہ تہِ کٲم کٔرِتھ۔ مگر اَمہِ پَتہٕ وقت، اگر وقت آسیو، اگر تُہۍ جوٲنی تہِ دِژو رۄبَن، صحت دیُتنَم، وقت اوس نہٕ کِہیٖنۍ، پَتہٕ کیٛاہ فٲیدٕ؟ وقت چھُ آسان کینٛہہ لِمِٹ۔ مطلب کہِ جوانَس ییٚلہِ بُجَر آو، پَتہٕ کُس وقت روٗز تٔمِس؟ سُہ ہیٚکہِ نہٕ پَتہٕ بُجرَن منٛز کینٛہہ کٔرِتھٕے۔ تَوَے یہِ وقت سَمجھو غنیٖمت۔ اَمہِ برٛونٛہہ ییٚلہِ پَتہٕ اگر بُجَر آو، پَتہٕ کیٛاہ لَگہِ وقت، پَتہٕ کیٛاہ لَگہِ جوٲنی، پَتہٕ کیٛاہ لَگہِ صحت؟ یِم گٔے ژور چیٖز۔ اَمہِ پَتہٕ اگر تۄہہِ جوٲنی تہِ چھو، صحت تہِ چھُو، وقت تہِ چھُو، بُجرت، جوٲنی تہِ مۄکلیو، پَتہٕ چھُ مال۔ اگر یہِ پَتہٕ مال صحیح کامہِ استعمال کَرو نہٕ کِہیٖنۍ، پَتہٕ کیٛاہ فٲیدٕ یہِ مالُک؟ اس لیے یِم پانٛژوَے چیٖز چھِ اَسہِ ضروٗری حظ۔ بیٚیہِ وَنے اَسہِ اَتھ منٛز أسۍ وضوٗک طریٖقہٕ، وضوٗ کِتھ کٔنۍ کَرو أسۍ، سُہ تہِ ہیٚچھناو بہٕ۔ تُہۍ روٗزِو یِتھَے کٔنۍ حظ۔ وٕچھِو حظ، اَکھ ہیٚچھِن یِم پانٛژھ چیٖز اَسہِ، بیٚیہِ چھِ اَسہِ وضوٗ۔ بہٕ وَنہٕ تۄہہِ وضوٗ کِتھ طریٖقہٕ اَسہِ کیٛاہ چھُ اَسہِ۔ بسم اللہ الرحمن الرحیم۔ گۄڈٕ کَرو استنجا أسۍ۔ استنجا پَتہٕ وَٹو دۄنوَے نَرِ یوٚت تام۔ دۄنوَے نَرِ۔ اگر کُنہِ ساتہٕ سفرٕ منٛز آسو، اَتھ وَنہٕ بہٕ، اگر سفرٕ منٛز آسو، پَتہٕ یِن یِم نَرِ وَٹنہِ کہِ أسۍ ہٮ۪کو مسح تَتھ کٔرِتھ۔ اگر سفرٕ منٛز آسو، گَرِ آسو، پَتہٕ دَپو، أسۍ چھِ وٕنکٮ۪س یِتھ کٔنۍ آوُر، نہ، نہ۔ سفرَس منٛز تھٲیزیو یاد۔ وَچہِ حظ نَرِ، استنجا کٔرِتھ پَتھرے گۄڈٕ یِم اَتھ چھٔلۍ، پُٹھرے اَتھ یوٚت تام اگر ۂژ ہٮ۪تھ، یہِ نہٕ کہِ اوٚڑُے، ۂژ ہٮ۪تھ چھِ چھَلٕنۍ اَسہِ یِم اَتھ۔ چھٔلِتھ۔ پَتہٕ چھُ آب تُلُن اَتھَس منٛز، مگر تیُتُے یوٗتاہ کۄلگَس لَگہِ۔ پَتہٕ نہٕ ہورٕ تھاوُن آب یَلہٕ، سٲلِم اَتھ آبَس چھُ حِساب۔ یہِ آب گژھِ ٲسَس منٛز ترٛاوُن، یہِ گژھِ یوٚت تام واتُن۔ ییٖتِس کالَس تھوڑا باسہِ اَسہِ گانہٕ گوٚو، ترٛیٚیہِ لَٹہِ مگر برابر ترٛیٚیہِ لَٹہِ۔ ییٖتِس کالَس باسہِ اَسہِ گوٚو أنٛدرِم گانہٕ، تیٖتِس کالَس چھُنہٕ کۄلگَس مُکمل کِہیٖنۍ۔ مۄکلیو اَسہِ کۄلگوس سِٹٮ۪پ۔ پَتہٕ گژھِ نَستہِ آب بَرُن، برابر گژھِ نَستہِ آب یوٚت تام واتُن۔ ییٖتِس کالَس نہٕ یوٚتام نَستہِ ہُنٛد آب واتہِ، تیٖتِس کالَس چھُنہٕ نَستہِ آب بَرُن۔ سُہ چھُنہٕ مُکمل یِوان وضوٗ تیٖتِس کالَس، مۄکلے یِم زٕ، تَمہِ پَتہٕ گژھن بہتریٖن پَتہٕ بیٚیہِ اَتھٕ چھَلٕنۍ۔ کیٛازِ غلاظ چھِ آسان ٲسَس منٛز، نَستہِ منٛز چھِ آسان غلاظ، یہِ گژھِ بیٚیہِ اَتھٕ چھَلٕنۍ اَصٕل پٲٹھۍ۔ پَتہٕ گژھِ آب تُلُن، اگر جَگَس منٛز تُلو یا نَلکَس منٛز تُلو، آب تُلو، ترٛاوو اَمے پیٚٹھۍ یِتھ کٔنۍ، سُہ واتہِ یوٚتام برابر۔ پَتہٕ گژھِ یہِ بیٚیہِ کَتھ آب تُلُن، چھَلٕنۍ نَرِ یَپٲرۍ برابر، سٲرسٕے گژھن چھَلٕنۍ۔ گوٚو حظ اَکہِ لَٹہِ۔ پَتہٕ گژھِ بیٚیہِ آب تُلُن یِتھَے کٔنۍ دۄیہِ لَٹہِ۔ پَتہٕ بیٚیہِ آب تُلُن یِتھَے کٔنۍ ترٛیٚیہِ لَٹہِ۔ یہِ دٔچھِنۍ نٔر، یِتھَے کٔنۍ کھووُر نٔر، ترٛیٚیہِ ترٛیٚیہِ لَٹہِ گژھِ نَرِ چھَلنہِ۔ ییٚلہِ اَسہِ نَرِ تہِ چھَلہِ، کۄلکہٕ حظ نَستہِ بوٚر آب، نَرِ چھَلہِ، پَتہٕ گژھِ آب تُلُن، اَتھ گژھن تَر کَرٕنۍ، پَتہٕ گژھِ یِم ترٛےٚ اونٛگجہِ رَلاوٕنۍ یا کُنہِ تہِ طریٖقہٕ تہِ یِم ترٛےٚ اونٛگجہِ گژھن رَلاوٕنۍ، کھالٕنۍ گژھن، یِم گژھن یِم اونٛگجہِ کھالٕنۍ ییٚمہِ پیٚٹھۍ۔ گوٚو حظ یوٚتام نٮ۪صفہٕ کَلَس، نٮ۪صفہٕ کَلَس یَلہٕ گوٚو ترٛاوان، پَتہٕ چھِ یِم زٕ اَنٕنۍ پٔتۍ کِنۍ، یِم شہادتٕچ اونٛگُج یورٕ یہِ اونٛگُج بَرٕنۍ کَنَن منٛز، یِم نیٹہٕ زٕ کھالٕنۍ کَنَن پٔتۍ کِنۍ تہٕ دیُن گردَنہِ پھَش۔ بیٚیہِ وٕچھٕ بہٕ یِتھ کِنۍ پٔتۍ کِنۍ کَنَن منٛز بَرُن، بیٚیہِ کَنَن پٔتۍ کِنۍ مسح کَرُن، بیٚیہِ یِمَن أچھ ٹٮ۪رَن پٮ۪ٹھ کیٛاہ مسح کَرُن، یِم بۄمَن منٛز خاص طور چھِ أسۍ یہِ کَنَن پٔتۍ کِنۍ مسح کَران کِہیٖنۍ، کَنَن پٔتۍ کِنۍ، کیٛازِ کَن چھِ آسان پٔتۍ کِنۍ بنٛد، اَتھ چھُنہٕ آب واتان، یہِ وضوٗ چھُنہٕ مُکمل کِہیٖنۍ، بیٚیہِ أچھ ٹارٮ۪ن، بیٚیہِ یِمو ریشَس کھِلال کَرٕنۍ، یہِ چھِنہٕ أسۍ کَران کِہیٖنۍ، یِمَن دھیان تھاوُن۔ ییٚلہِ وۄنۍ مسح کوٚر نہٕ، نَرِ تہِ چھَلہِ، پَتہٕ چھِ أسۍ کھۄرَن آب ترٛاوُن۔ کھۄر گژھن، کھۄرکٮ۪ن ژٕنَن تام اَصٕل پٲٹھۍ چھَلٕنۍ، بہتریٖن اَفضل تہِ۔ اگر اَتھ منٛز وٕچھو حظ، ییٚلہِ کھۄر چھَلہِ، مگر اَتھ منٛز گژھِ ضروٗری، ضروٗری، ضروٗری ذِکر و اذکار کَرُن اَتھ وضوٗوَس منٛز۔ لا الہ الا اللہ پَرُن، کانٛہہ سوٗرٕ پَرُن، اللہ تعالیٰ ہَس کُن دُعا منٛگُن، کیٛازِ یہِ چھُ رحمتُک آب آسان، یہِ چھُ پَنُن جسم صاف کَران، یہِ چھُ آسان، یہِ آب چھُ آسان اَمہِ ساتہٕ، یُس یہِ وضوٗ، أمِس آبہٕ سۭتۍ وضوٗ چھُ یِوان کَرنہٕ، یہِ چھِ أسۍ کۄلگٲژ تہِ کَران، چٮ۪وان تہِ منٛزٕ، کیٛازِ یہِ چھُ آسان پاک تہٕ صاف آب۔ اَمے آبہٕ سۭتۍ چھِ سون جسم آسان صاف، پَتہٕ چھِ رۄبہٕ سٕنٛدِ دربارَس منٛز اَژان أسۍ حظ۔ بیٚیہِ وَنہٕ بہٕ، یہِ وَنہٕ پٮ۪ٹھَے حظ آز، ییٚلہِ تہِ أسۍ، اَسہِ چھُ حظ اَکھ عادت، أسۍ چھِ مسجد شریٖفَن منٛز گژھان، أسۍ چھِ مسجد شریٖف ییٚلہِ اَژو نہ حظ، أسۍ چھِ آسان أکِس بیٚکِس دول وٕچھان، یہِ کیٛازِ آو نٮ۪مازِ، یہِ کٔر کٔر آو نٮ۪مازِ۔ نہ، یہِ کَرَن نہٕ بُزرگ کینٛہہ، یہِ چھِ جوانَن مِٹاوُن یہِ عادت۔ کیٛاہ؟ ییٚلہِ وَنٛدٕ چھُ یِوان، أسۍ چھِ حمام منٛز تیوٗتاہ بَڑٕ شوقان، زَن چھِ آسان أسۍ، کیٛاہ حظ وَنان اَتھ، ہُمہٕ تُمبکھ نارِ بیٚیہِ ہُمہٕ باجہِ وایان۔ کوتاہ گُناہ چھِ أسۍ حمام منٛز یوٗتاہ شور کَران، حمام ترٛاوان أتی، مسجد نٮ۪برٕ کَنہِ آسان جوان، اَکھ اَکھ آواز کَران، شیٖن کَران۔ یہِ ما چھِ صحیح طریٖقہٕ، کیٛازِ أنٛدرٕ چھِ رۄب سُنٛد ذِکر آسان کَران۔ بہٕ دِمہٕ مِثال، ییٚلہِ أسۍ آفسَس منٛز گژھان کٲنٛسہِ آفسَرَس نِش پَنٕنۍ زِندگی بَناونہٕ خٲطرٕ، أسۍ چھِنہٕ إہٕنٛد تہِ کَران کِہیٖنۍ، ژاس کَرو نہٕ أسۍ کِہیٖنۍ۔ کیٛازِ؟ اگر أسۍ ژاس کَرو، یہِ سَمجھِ أسۍ غلط۔ یہِ دَپہِ، أمِس چھِ غلط یِم عادات، یہِ رَٹو نہٕ أسۍ کِہیٖنۍ۔ یِتھَے کٔنۍ رۄبَس نِش گژھِ اَمے آیہِ، اَمے آیہِ گژھِ رۄبَس نِش۔ اگر رۄب دَپان، اگر اَمہِ نِش ؤسِتھ یِیہِ، مگر یِیِو ژھۄپہٕ کٔرِتھ، دِل گژھِ صاف آسُن۔ أسۍ چھِنہ وَنان نٮ۪ماز چھِ تمام بُرٲیی نِش رُکاوان۔ آز کیٛازِ نہٕ؟ أسۍ چھِنہ نٮ۪ماز پَران؟ أسۍ حظ کۭتیٛاہ نٮ۪ماز پَران؟ پَتہٕ کیٛاہ توتہِ نٮ۪ماز پَرَن وولُے کَران غلط۔ بہٕ حظ وَنے نٮ۪ماز پَرَن وولُے کَران غلط۔ نٮ۪ماز پَرَن وولُے تمام تِم چیٖز کَران، یہِ نہٕ شوٗبی۔ چھُنہٕ حظ؟ اِنسان گژھِ یہِ کَرُن، نٮ۪ماز پٔرِتھ گژھِ نہٕ بیٛاکھ پَگاہ وَنُن، یہِ چھِ نٮ۪ماز پَران، یہِ چھِ یہِ غلط کَران۔ نہ، اِنسان گژھِ نٮ۪ماز پٔرِتھ تِمَن چیٖزَن پٮ۪ٹھ عمل کَرٕنۍ۔ کیٛازِ؟ وٕچھِو حظ، یِم چیٖز کیٛاہ چھِ کَران أسۍ؟ أسۍ چھِنہٕ ییٚلہِ نٮ۪ماز پَرو، أسۍ چھِنہٕ دِلہٕ سان نٮ۪ماز پَران، أسۍ چھِ پَران یِتھَے کٔنۍ۔ أسۍ چھِ آسان مسجہِ منٛز، سون جسم چھُ آسان مسجہِ منٛز، سُہ روح چھُ آسان باقیَن کامٮ۪ن منٛز۔ أسۍ چھِ آسان بظٲہِر چھِ مسجہِ منٛز آسان أسۍ، مگر سون دٮ۪ماغ چھُ آسان بدلن کامٮ۪ن منٛز۔ أسۍ چھِ وَنان دۄہَس، اَسہِ کیٛاہ کوٚر دۄہَس، بہٕ کَر واتہٕ یور گَرٕ، بہٕ کیٛاہ کھٮ۪مہٕ بَتہٕ، یا بہٕ کَر نیرٕ جلدی واپَس، یورٕ ژاو تہٕ بہٕ کَر نیرٕ جلدی واپَس۔ نہ، نہ، یہِ چھُنہٕ کَرُن۔ بیٚیہِ بوٚڑ افضل، یہِ چھُ اَسہِ غلط طریٖقہٕ اَسہِ۔ أسۍ چھِ مسجد اَژان بۄن، مسجد منٛز چھِ أسۍ شور کَران۔ مہربٲنی کٔرِتھ ییٚلہِ تہِ مسجد منٛز گٔژھِو، چاہے اَکہِ لَٹہِ بُزرگ کانٛہہ وَنہِ کانٛہہ ترٛوٚش کَتھ تہِ، چاہے کانٛہہ تہِ وَنہِ ترٛوٚش کَتھ، پانہٕ ژھۄپہٕ کَرٕنۍ۔ کانٛہہ گژھِ نہٕ، حتیٰ کہِ اگر مسجد متعلق، مسجد منٛز دیٖنٕچ کَتھ تہِ آسہِ نا، سۄ تہِ چھِنہٕ کَتھ کَرٕنۍ مُجرا کِہیٖنۍ۔ تَتھ چھِ الگ مجلس، تَتھ چھِ الگ آسان وقت تھوٚومُت۔ نٮ۪ماز دوران یُتھُے بانٛگ گٔے نہ حظ، بانٛگہِ پَتہٕ نٮ۪ماز مُکملَس تام گژھِ نہٕ مسجد منٛز اَکھ کَتھ تہِ گژھٕنۍ کِہیٖنۍ۔ یہِ چھِ اَسہِ جوان رُکاوُن۔ اگر أسۍ جوان کَرو ژھۄپہٕ، بُزرگَن پانَے، ییٚلہِ أسۍ پنٛنِس مٲلِس ماجہِ ہیٚچھو مسجد منٛز کِتھ کٔنۍ کیٛاہ چھُ روزُن، تیٚلہِ کَرَن سٲلِم احتیاط۔ اگر نہٕ تہٕ یہِ چھُ تیٚلہِ قوم ڈُبیٛومُت۔ اِنشاء اللہ کَرو یِمَن کَتھَن عمل۔ اِنشاء اللہ، اِنشاء اللہ، اللہ تعالیٰ دِیِن یِمَن کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق۔